کوئی گلہ نہیں ہے، ہمیں مسجدوں سے نکالا جاتا ہے، ہمیں بستیوں میں بہت زد و کوب کیا جاتا ہے، ہمیں بہت کچھ سننا پڑتا ہے۔ یِم گٔے بد اعتقاد، یِم گٔے وہٲبۍ، یِم گٔے نجدی، یِم گٔے ہۄتھ منکر، یتھ منکر۔ یِم پامہٕ چھِ سانہِ خٲطرٕ پوش۔ یہِ پام دِژ خلیل الرحمانس گۄڈٕنیتھ پنٕنۍ مٲلۍ۔ کیٛاہ فرمونس؟ قالوا اجئتنا بالحق ام انت من اللاعبین۔ گوٚبرٕ، ژٕ چھُکھ پوٚزُے ونان؟ کیٛاہ ووٚنُن مٲلِس؟ غور کٔرۍزیو، سورہ انبیاء پٔرۍزیو تُہۍ میٲنۍ گوٚبٕرۍ، لڑایہِ تہٕ جھگڑٕ بغٲر۔ اگر 1447 ہجری منٛز تہِ نٮ۪ٹھ تھاوو پٮ۪ٹھٕ، پتہٕ کر ونو پوٚز؟ نٮ۪ٹھ تھاووا کِنہٕ پوٚزُے ونو؟ نہ، زورٕ ؤنِو۔ نٮ۪ٹھ تھوو 750 ؤرین۔ وۄنۍ آیہِ جماعت، یہِ تہِ چھِ نٮ۪ٹھ تُلان تھوٚد۔ یہِ چھِنہٕ دپان نہ، نۄٹھ تھاوو نہٕ کینٛہہ، أسۍ ونو صاف تہٕ شفاف۔ کیازِ صاف و شفاف دعوت دِژ خلیل الرحمان۔ ییٚلہِ مول وٕچھُن، اکھ گوٚو بت پرست، بیٛاکھ گوٚو بت فروش، بیٛاکھ گوٚو بت گر۔ تُہۍ تھٲیِو میٲنۍ یِم الفاظ یاد۔ یہِ گوٚو تتھ گرس منٛز کھڑا، ییٚتہِ بت فروشی ٲس، ییٚتہِ بت گر اوس، ییٚتہِ بت پرستی ٲس۔ اتے تُل لال، کنڈیو منٛز میلن گۄلاب، کنڈیون منٛز پھۄلن گۄلاب۔ کیٛاہ فرماوان رۄب؟ فرمان، یخرج الحی من المیت و یخرج المیت من الحی۔ منٛز کڑان مردس نِش زندٕ، منٛز کڑان زندس نِش۔ آزرس نِش درٛاو کُس؟ خلیل الرحمن۔ نستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: فمن يرد الله أن يهديه يشرح صدره للإسلام، ومن يرد أن يضله يجعل صدره ضيقا حرجا كأنما يصعد في السماء. وقال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دِلس منٛز گوٚژھ یِہوٚے الہام آسُن، زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ دِلس منٛز گوٚژھ یِہوٚے الہام آسُن، زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٲوِتھ۔ رۄبا، بہٕ در حرمین آسہٕ ہا سجدٕ ترٲوِتھ، مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ سہل سکرات کٔرزِم عرشہِ والیا۔ رۄبا، سہل سکرات کٔرزِم عرشہِ والیا۔ گوٚژھُم مےٚ قبرِ منٛز آرام آسُن۔ گوٚژھُم مےٚ قبرِ منٛز آرام آسُن۔ زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ بخشزِم استقامت لا شریکا۔ بخشزِم استقامت لا شریکا۔ مےٚ گوٚژھ چون تتہِ دیٖدار آسُن۔ مےٚ گوٚژھ چون تتہِ دیٖدار آسُن۔ گوٚژھُم مےٚ قبرِ منٛز آرام آسُن۔ کٔرِتھ کُس اکھ ہیٚکہِ اِنکار موتس؟ کٔرِتھ کُس اکھ ہیٚکہِ اِنکار موتس؟ مگر گوٚژھُس پوٗرٕ داخلِ اسلام آسُن۔ گوٚژھُس پوٗرٕ داخلِ اسلام آسُن۔ زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ جعفر آسہِ ییٚلہِ ہُے تریشہِ باپتھ، جعفر آسہِ ییٚلہِ ہُے تریشہِ باپتھ، نصیبا کوثرُک گوٚژھُم جام آسُن۔ نصیبا کوثرُک گوٚژھُم جام آسُن۔ گوٚژھُم مےٚ قبرِ منٛز آرام آسُن۔ زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ آمین یا رب العالمین۔ واجب الاحترام صدر تحصیل جمعیت اہل الحدیث تحصیل ڈورو، دیگر نظمائے تحصیل جمعیہ، ذی وقار سامعین کرام، اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ ومن تبعہم بإحسان الی یوم الدین۔ أسۍ سٲری چھِ مُسلمان آسنہٕ کہِ حیثیت سٮ۪ٹھاہ بختہٕ بٔڑۍ، خۄش قسمت، سرمایہ دار۔ اگرچہِ أسۍ زمیٖندارٕے چھِ یا رنٛگہٕ کِنۍ کرٛہِنۍ آسو، مکانہٕ کِنۍ کمزور آسو، دولت کِنۍ کمٕے پہم آسو، مگر مُسلمان آسنٕکۍ حیثیت چھِ أسۍ سمجھان، اسہِ ہیوٗ چھُنہٕ کٕہٕنۍ دولت مند تہٕ سرمایہ دار رویہِ زٔمیٖنس پٮ۪ٹھ۔ کیازِ اللہ تعالیٰ ہن کٔر نعمت عظیم بیان، سۄ گٔے نعمت ایمان، نعمت اسلام۔ ییٚمِس اللہ تعالیٰ ہن سیٖنہٕ مُژروو اسلام خٲطرٕ، رب العالمین فرماوان، أمۍ سٕے چھُس بہٕ مہربان۔ دولت، شکل، مکان، پراپرٹی، مال و جائیداد چھُنہٕ معیار۔ یہِ چھُ بعضے تِمن تہِ دِوان رب، یِم اللہ تعالیٰ ہس چھِ انکار کران۔ اوے سمجھٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہن سنن ترمذی کہِ حوالہٕ، لو كانت الدنيا تعدل عند الله جناح بعوضة۔ اے میانیو اُمتیو، اگر یتھ دُنیاہس وقت آسہِ ہے اللہ تعالیٰ ہس نکھٕ مچھِ ہٕنٛدِس پرس برابر۔ تُہۍ سٲری چھِو سٮ۪ٹھاہ ذہین، فطین تہٕ چالاک۔ مُسلمان چھُ سٮ۪ٹھاہ ہُشیار تہٕ عقل مند۔ مُسلمانس چھَنہٕ کُنہِ تہِ صوٗرتس اندر عقلہِ ہٕنٛز کمزوری آسان۔ یہِ چھُ آسان سٮ۪ٹھاہ زیٖرک، سٮ۪ٹھاہ ہُشیار۔ اگر أسۍ تمام دُنیہٕکۍ میننٕکۍ آلہٕ اَنو، تَمہِ پتہٕ کرو یہِ مچھِ ہُنٛد پر وزنس منٛز اننٕچ کوٗشش، شاید گژھِ دُنیہٕچ انوینشن ناکام، سۄ ہیٚکہِ مچھِ ہٕنٛدِس پرس وزن کٔرِتھ۔ ییٚلہِ یہِ مچھِ ہُنٛد پر یوٗتاہ کمزور تہٕ حقیٖر چھُ، رب فرماوان، اگر اتھ برابر تہِ آسہِ ہے وزن تہٕ وقعت یتھ دُنیاہس، عند الله ما سقى كافرا منها شربة ماء، تیٚلہِ دی ہا نہٕ اکھ تریشہِ دام تہِ دُنیا منٛز ایماندارس بغٲر رب کائنات۔ مگر دُنیا چھُنہٕ معیار، معیار چھُ فمن يرد الله أن يهديه يشرح صدره للإسلام۔ یِمن ؤنِو، ییٚمِس سۭتۍ اللہ تعالیٰ چھُ خیر یژھان، کٔرِن یتھ جماعتس دُنیا تہٕ آخرتُک خیر عطا۔ سٲنِس اہل و عیالس کٔرِن خیر و برکت صدر جاے۔ اسہِ سارنٕے کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ اسہِ کٔرِن تمام برکاتو سۭتۍ، تمام فیوضو سۭتۍ مالا مال رب کائنات۔ آمین یا رب العالمین۔ فرماوان، ییٚمِس بہٕ خیر چھُس یژھان، تٔمِس چھُ سیٖنہٕ مٕژراوان پروردگار، تٔمِس چھِ نوٗرِ اسلام، نوٗرِ توحید کران عطا رب کائنات۔ سُہ چھُ گاشدار بنان، سُہ چھُ اسلام اپناون وول بنان، اسلام زانن وول بنان، اسلامس سۭتۍ وفادٲری تہٕ وفا شعاری ہُنٛد کردار و گفتار و رفتار پیش کرن وول بنان۔ توے ییٚلہِ أسۍ سورہ حجرات چھِ کھولان، سورہ حجرات کِس 15مِس آیت کریمہس اندر چھُ رب ونان، یِمن نہٕ یہِ معلوم اسلام کۭژاہ بٔڑ نعمت چھِ، یِمن تٲرِو فکرِ۔ یِم کیٛاہ چھِ ونان؟ أسۍ چھِ اسلام خٲطرٕ دۄہل دِوان، اسلام خٲطرٕ روتل دِوان، أسۍ چھِ اسلام خٲطرٕ مال دِوان، أسۍ چھِ اسلام خٲطرٕ وقت دِوان، أسۍ چھِ اسلام خٲطرٕ تجاویز دِوان، أسۍ چھِ اسلام خٲطرٕ جمع گژھان، پتہٕ سادن محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ یِمن اوس پننہِ جایہِ خیال، یہِ چھُ سانہِ طرفہٕ شاید اتھ اسلٲمی جماعتس تہٕ امہِ کِس رہبرس احسان، مگر ربن کٔر یہِ غلط فہمی یِہٕنٛز دوٗر۔ فرمونکھ، یمنون علیک ان اسلموا، یِم چھِ حض ژےٚ احسان جتلاوان، اسہِ اوٚنُے اسلام، أسۍ چھِ اسلام خٲطرٕ رۄپیہِ 10 دِوان، أسۍ چھِ اسلام خٲطرٕ اجتماعس یِوان، أسۍ چھِ اسلام خٲطرٕ دۄہل دِوان، أسۍ چھِ اسلام خٲطرٕ روتل دِوان، أسۍ چھِ اسلام خٲطرٕ مال و جائیداد قربان کران، أسۍ چھِ اسلام خٲطرٕ پنُن وقت دِوان، أسۍ چھِ اسلام خٲطرٕ پنُن پان سیکریفائی پیش کران۔ یِمن چھِ از پننہِ جایہِ خیال، أسۍ چھِ یہِ منت تھاوان شاید محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ یِمن ؤنِو، قل لا تمنوا علی اسلامکم۔ اسلام انن والیو، اسلامس مدد کرن والیو، اسلام خٲطرٕ دۄہل قربان کرن والیو، اسلام خٲطرٕ پنُن مشورٕ تہٕ تجویز پیش کرن والیو، قل لا تمنوا علی اسلامکم۔ ہے بایو، مےٚ مہ سا تھٲیِو یہِ احسان، اسہِ اوٚنُے اسلام۔ تیٚلہِ بل اللہ یمن علیکم ان ہداکم للایمان ان کنتم صادقین۔ رب ہسا چھُ ونان، یہِ چھُ رب العالمین سُنٛد تۄہہِ سارنٕے، اسہِ سارنٕے پٮ۪ٹھ یکجا احسان۔ رب العالمینن کٔرِوٕ تُہۍ ایمان سۭتۍ مشرف، اسلام سۭتۍ منور۔ یہِ اسلام میلُن، یہِ چھُ ساروی کھۄتہٕ بوٚڑ احسان از طرفِ حضرت اللہ جل جلالہ جل شانہ۔ مگر ان کنتم صادقین، یہِ کٔمِس ترِ یہِ کتھ فکرِ؟ ییٚلہِ تُہۍ پننِس دعواہس منٛز پزے ٲسِو پٔزۍ، نتہٕ اگر تۄہہِ خود غرضی ہُنٛد اسلام آسِوٕ قبوٗل کوٚرمُت، یوٚتام اتہِ نفع، یوٚتام اتہِ مال، یوٚتام اتہِ منصب، یوٚتام اتہِ عہدٕ، یوٚتام اتہِ واہ واہ، یوٚتام اتہِ حسیٖن تہٕ جمیٖل مناظر، توٚتتھ تام چھُ مےٚ اسلام خۄش کران۔ کُنہِ ساتہٕ چھُ اسلام قبوٗل کرنہٕ پتہٕ رۄب آزماوان تہِ۔ آز مۄکلے ایام التشریق، مۄکلے نا؟ وُنیُک تامتھ ٲسۍ أسۍ پران اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ یِمن ایام التشریقن اندر یا یتھ عیٖز پٮ۪ٹھ چھِ پٮ۪وان اسہِ زٕ مٲلۍ پٔتھٕر خصوٗصی طور یاد۔ مول چھُ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام، نیٚچوٗ چھُ اسماعیل علی نبینا علیہ الصلوۃ۔ کوٗتاہ بوٚڑ تہٕ عظیٖم خاندان چھُ۔ ظہر پرو، عصر پرو، مغرب پرو، عشاء پرو، نفل پرو، فرض پرو، سنت پرو، قبوٗلٕے چھُنہٕ توٚتام، یوٚتام نہٕ رۄبس منٛگو، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ بلکہ جنازٕ تہِ نامُکمل توٚتام، یوٚتام نہٕ دوٚیمہِ تکبیٖر پتہٕ پرو، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ معنی چھُو تۄہہِ معلوٗم؟ پروردگارا، پنٕنۍ رحمت کر نٲزِل محمد صلی اللہ علیہ وسلم ہس، بیٚیہِ آلِ محمد صلی اللہ علیہ، كما صليت، یِتھ پٲٹھۍ رحمت کٔرٕتھ نٲزِل ابراہیم علیہ السلامس تہٕ آلِ ابراہیمس، إنك حميد مجيد۔ ژٕے چھُکھ تعریٖفن لایق تہٕ ژٕے چھُکھ بُزرگ و برتر۔ تعریٖف تہِ شوٗبنے ژےٚ، بُزرگی تہِ چھِ چانے خٲطرٕ۔ دوٚیِم دُعا چھِ کران، برکت کر نٲزِل محمد صلی اللہ علیہ وسلم ہس، بیٚیہِ آلِ محمد صلی اللہ علیہ وسلم ہس۔ یِتھ پٲٹھۍ برکت کٔرٕتھ نٲزِل ابراہیم علیہ السلامس تہٕ آلِ ابراہیم علیہ الصلوۃ والسلامس۔ ژٕے چھُکھ تعریٖفن لایق تہٕ بُزرگی ہُنٛد مٲلِک، برتری چھے ژےٚ شوٗبان۔ مگر رۄب دپان سورہ آل عمرانس منٛز، تُہۍ چھِو زانن وٲلۍ، بہٕ چھُس تھوڑا طالب علمٕے، البتہ تھوڑا چھُس بہٕ کتھ فکرِ تارنٕچ کوٗشش کران۔ رۄب فرماوان، إن الله اصطفى آدم ونوحا وآل إبراهيم وآل عمران على العالمين۔ یِم چھِ مےٚ کینٛہہ خاندان ژٲرمٕتۍ۔ اکھ گوٚو ژےٚ چھِ ژٲرمٕتۍ پننِس لٲرِکھ پوٗرِس منٛز۔ ڈار گٔے ییٚتہِ ہُم، بٹ گٔے ییٚتہِ ہُم، میٖر گٔے ییٚتہِ ہُم۔ اگر ہسا لٲرِکھ پوٗرِس منٛز آسہِ ساروٕے کھۄتہٕ تھٔز ذات وٕچھِنۍ، سۄ گٔے پھلٲنۍ، تھوٚد خاندان گوٚو پھلٲنۍ۔ بہٕ نسا چھُس تۄہہِ نہ کرٹسایز کران تہٕ نہ کمزور کران۔ البتہ أسۍ تہِ چھِ ونان پننِس گامس منٛز، یہِ ذات گٔے تھوٚد، یہِ خاندان گوٚو تھوٚد، یِم گٔے پتہٕ بٔڑۍ، یِم گٔے منٛزٕ بٔڑۍ۔ تی چھا ونان؟ مگر رۄب دپان، اگر مےٚ کٔرۍ کانٛہہ پتہٕ بوٚڑ بیان، تِم کٔرۍ مےٚ ژور خاندان۔ کٔژ؟ إن الله اصطفى آدم ونوحا وآل إبراهيم وآل عمران على العالمين۔ یِمن رۄب دپہِ، یِم چھِ مےٚ کٔرمٕتۍ منتخب۔ شک روزیا کٲنٛسہِ؟ مےٚ کٔرۍ یِم منتخب کائناتس منٛز۔ یِمو خاندانو کھۄتہٕ چھُنہٕ بوٚڑ کائناتس منٛز کٕہٕنۍ تہِ خاندان۔ گۄڈٕ گوٚو آدم صٲبُن خاندان، پتہٕ نوح صٲبُن، پتہٕ ابراہیم صٲبُن، پتہٕ آلِ عمران۔ یِم چھِ عمران گُزریمٕتۍ زٕ۔ اکھ گوٚو کُس حض؟ مریم علیہ السلام سُنٛد مول، بیٚیہِ گوٚو موسیٰ تہٕ ہارون علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد مول۔ اوے چھُنہ اتھ آلِ عمران ونان۔ مگر یِم چھا ہنگہٕ منگے آمٕتۍ منتخب کرنہٕ؟ رۄب فرماوان، یہِ گوٚو سورہ آلِ عمران، وۄنۍ گوٚو سورہ بقرہ۔ رۄب فرمان، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ شاید گوٚو شبیر صٲبس مشرف، لایِو ما کٔرِتھ کانٛہہ؟ لایِو کٔرۍزیو نہٕ کٕہٕنۍ، براہ کرم۔ تُہۍ چھِو دانا، ریکارڈ کٔرِو مگر لایِو کٔرۍزیو نہٕ کٕہٕنۍ۔ ییٚتہِ چھِ میٖڈیا، یِم کرن پتہٕ اپلوڈ انشاءاللہ۔ تُہۍ چھِو سٲری سِولایزڈ، بیٚیہِ چھِو ڈیپتھ تھاون وٲلۍ۔ تۄہہِ چھُ a word to the wise، تۄہہِ چھُ اکوے لفظ تہِ کٲفی۔ أکۍ بُزرگن ووٚن، بُزرگ چھُس نہٕ بہٕ ہُمہِ لحاظ، یُتھ تُہۍ ؤنِو، بُزرگ چھُس بہٕ ایجہِ لحاظ وۄنۍ بٕڑٕ۔ أکۍ بٕڑن ووٚن، لۄکٕٹۍ مانن، مانہِ نا؟ لایِو کرِ نہٕ کٕہٕنۍ انشاءاللہ۔ فرماوان، یِم خاندان چھِنہٕ ہنگہٕ منگے آمٕتۍ کائنات خٲطرٕ منتخب کرنہٕ۔ فاتبع ملة إبراهيم۔ از تہِ چھُ حُکم یتھ اُمتس، اگر اتباع چھِ کرٕنۍ، سۄ چھِ کٔمۍ سٕنٛز کرٕنۍ؟ ملتِ ابراہیمس۔ قربان جانورس چھُ توٚتتھ تامتھ کھش مسلمان کرُن زانان پننہِ خٲطرٕ کمزوری، یوٚتام نہٕ گۄڈٕ پرِ، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من۔ یہِ نعرٕ کٔمۍ دیُتمُت گۄڈٕنیتھ؟ ابراہیم علیہ السلام۔ یہِ نعرٕ کوٗتاہ آو پسند رۄبس۔ دوٚپُن، ییٚلہِ یتھ اُمتس منٛز تہِ قیامتس تام قربان چاروٲیِس کھش کرن میٲنۍ یِم بندٕ، گۄڈٕ دپکھ بہٕ سۄے صدا کٔرِو بُلند۔ یۄس کٔمۍ کٔر؟ اللہ اکبر۔ إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ بہٕ چھُس یہِ پنُن روے ساروی نِش الگ کٔرِتھ أکسٕے ذاتس کُن کران متوجہ، سُہ گوٚو ذاتِ پاکہِ حضرتِ اللہ۔ اگر چھُ لٲرِکھ پٲرکِس تہٕ تیٚلہِ چھُس قربان جانورس کھش کرُن فٲیدٕ، نتہٕ اگر ہتن تہٕ ساسن کُن اوسُس روے، منٛزٕ اوس لایان أکِس ناد، منٛزٕ اوس لاگان بیٚیِس ناد، منٛزٕ اوس لایان پیٖرس ناد، منٛزٕ اوس لایان درویشس ناد، منٛزٕ اوس لایان قبرِ وٲلِس ناد، منٛزٕ اوس لایان بیٚیہِ کٲنٛسہِ بُزرگس ناد، تیٚلہِ کیٛاہ فٲیدٕ چھُس قربان جانورس کھش کرنہٕ وِزِ یہِ نعرٕ بُلند کرُن؟ چھُسا؟ یہِ گژھِ نا عملی طور آسُن۔ مےٚ پھیُر سارنٕے نِش بُتھ، یہِ بُتھ کوٚر مےٚ أکسٕے ذاتس کُن، ذاتِ پاکہِ حضرتِ اللہ۔ أمۍ سۭتۍ چھِ ونان حنیف، یُس سارنٕے نِش الگ تہٕ تھلگ، صرف یکرو کٔمِس کُن؟ ذاتِ پاکہِ۔ وما أنا من المشركين۔ پروردگارا، قربان جانورس کھش کرنہٕ وِزِ چھُسی پنُن اعتقاد پیش کران، بہٕ چھُسے نہٕ شرک کرن والٮ۪ن منٛز۔ إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ یہِ ہن تہِ ٲس کٲفی، مگر تُہۍ وٕچھِو وضاحت، لا شريك له وبذلك أمرت وأنا من المسلمين۔ ترجمہٕ اگر أسۍ پننٮ۪ن کورٮ۪ن، پننٮ۪ن بُزرگن، پننٮ۪ن جوانن، پننٮ۪ن ماجن ہیٚچھناوو، واریاہس حدس تام گژھِ تِمن اعتقادس درستگی۔ معنی گوٚو، میٲنۍ نماز، میٲنۍ قربٲنی، میون زِندٕ روزُن، میون مرُن، اتھ اندر چھُنہٕ کٕہٕنۍ مےٚ شریٖک۔ نہ زندگی میں میں نے کسی کو آپ کا شریک مقرر کیا، نہ مرنے کے بعد مجھے اس چیز کا کوئی شریک آپ کے ہاں مقرر کیا جائے گا۔ میں زندگی میں بھی آپ کے ساتھ لاشریک ہو کے بندہ رہا، بندگی کرتا رہا، میری بندگی لاشریک ہو کے جاری و ساری رہی۔ نہ چھُس بہٕ نمازِ منٛز کانٛہہ شریٖک کران، نہ چھُس بہٕ قۄربٲنی وِزِ کانٛہہ شریٖک کران۔ سُہ کیٛاہ گوٚو قۄربٲنی؟ کھش تہِ چھُس نہٕ ژےٚ بغٲر بیٚیہِ کٲنٛسہِ کران، نہ چھُ مےٚ دُزنٛگُے مورمُت کٲنٛسہِ ہٕنٛدِ خٲطرٕ، نہ ژُزنٛگُے۔ مورمُت چھا؟ مورمُت آسہِ زندگی منٛز، اگر مورمُت چھُ، مگر از کرو توبہ۔ نہ مارو دُزنٛگُے کٲنٛسہِ ہٕنٛدِ خٲطرٕ، نہ ژُزنٛگُے۔ دُزنٛگ تہِ رۄب سٕنٛدِ خٲطرٕ، ژُزنٛگ تہِ رۄب سٕنٛدے خٲطرٕ۔ کیازِ میون نذر و نیاز چھُ صرف تہٕ صرف کٔمۍ سٕنٛدِ خٲطرٕ؟ ذاتِ پاکہِ حضرت اللہ۔ کیازِ رب العالمینن چھُ سورہ بقرہس اندر ووٚنمُت، فرمووُن، اگر غٲر سُنٛد آسہِ کُنہِ جایہِ نذر و نیاز، سُہ چھُ لاسٹ کِس درجس پٮ۪ٹھ ژےٚ کھیوٚن۔ تمہِ برونٛہہ کم چیٖز چھِ ژےٚ الو؟ یہِ چھِ ترتیٖب قرآنِ مجیدٕچ۔ خبر تۄہہِ یِیہِ سمجھ میٲنۍ یِم شاگردانہ الفاظ۔ رۄبن کیٛاہ ووٚن؟ انما حرم علیکم المیتۃ والدم ولحم الخنزیر وما اہل بہ لغیر اللہ۔ رٮ۪تس روٗدُکھ فاقے، 15 دۄہن روٗدُکھ فاقے، 20 دۄہن روٗدُکھ فاقے، سفرس اندر پیوٚو نہٕ کِہیٖنۍ۔ جان کی بن پڑی، زُو ہیوٚتُن ہیٚرِ وٲلِس تام واتُن۔ رۄب چھُے فرماوان، اگر گۄڈٕنٮ۪تھ خۄد مردٕ میلی، سُے کھیٚزِ، اگر نہٕ خۄد مردٕ میلی، اگر خوٗن میلی، سُے کھیٚزِ، اگر نہٕ خوٗن میلی، اگر خنزیٖر میلی، سُے کھیٚزِ، اگر نہٕ خنزیٖر تہِ میلی، تیٚلہِ کھیٚزِ لغیر اللہ۔ خبر ترا فکرِ کتھ؟ امہِ پتہٕ اگر نہٕ کٲنٛسہِ ترِ فکرِ تہٕ بہٕ کیٛاہ کرٕ تتھ؟ یہِ ما چھُ میون؟ یہِ کٔمۍ سٕنٛز ترتیٖب چھِ؟ کٔمۍ سٕنٛز؟ رۄبِ کائنات سٕنٛز۔ انما حرم علیکم المیتۃ والدم ولحم الخنزیر وما اہل بہ لغیر اللہ۔ یہِ تہِ کر چھُ جٲیز؟ فمن اضطر غیر باغ ولا عاد فلا اثم علیہ ان اللہ غفور رحیم۔ یہِ تہِ چھُ تیُتُے کھیوٚن ییٚمہِ سۭتۍ زِندٕ ہیٚککھ روٗزِتھ، یہِ چھُے نہٕ یَڑبٔڑِتھ کھیوٚن۔ اتھ منٛز گژھِ نہٕ بغاوت تہٕ زیادتی آسٕنۍ۔ یہِ چھُ زِندٕ روزنہٕ خٲطرٕ فار the time چانہِ خٲطرٕ permitted, otherwise it is always prohibited. Otherwise, it is always prohibited. This one is permitted for me and you for the time being. اضطراری حالت ییٚلہِ آسہِ، ییٚلہِ نہٕ کِہیٖنۍ میلہِ۔ اگر خنزیٖرٕے میلیو، گۄڈٕ گوٚو خنزیٖرٕے۔ اگر خنزیٖر برونٛٹھ خوٗن میلیو، تیٚلہِ گوٚو خوٗنٕے۔ اگر خوٗنہٕ برونٛٹھ خۄد مردٕ میلیو، تیٚلہِ گوٚو سُے۔ ییٚلہِ نہٕ یِم ترٛےٚ چیٖز میلن، تیٚلہِ گوٚو لاسٹس وما اہل بہ لغیر اللہ۔ قربان جانورس کھش کرنہٕ وِزِ پنُن اعتقاد دۄہراوُن، ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ یِم سارے عملہٕ چھُس بہٕ أکسٕے رٲضۍ کرنہٕ خٲطرٕ۔ نہ چھُ مےٚ قبرِ وول رٲضۍ کرُن، نہ چھُ مےٚ کانٛہہ کُلۍ وول رٲضۍ کرُن، نہ چھُ مےٚ کانٛہہ درویش رٲضۍ کرُن، نہ چھُ مےٚ کانٛہہ امام رٲضۍ کرُن، نہ چھُ مےٚ کانٛہہ مولوی رٲضۍ کرُن۔ یہِ چھُس بہٕ بس اَکٲے ذاتِ مبارک رٲضۍ کرنہٕ خٲطرٕ، سُہ گوٚو ذاتِ پاکہِ حضرت اللہ جل شانہ۔ لا شریک لہ۔ میانہِ کُنہِ تہِ عملہِ منٛز چھُنہٕ تس بغٲر کٕہٕنۍ تہِ شریٖک۔ یہِ چھُ تٔمۍ سٕنٛدے یوت خٲطرٕ۔ وبذلک امرت، بیٚیہِ چھُ مےٚ اَمہِ کُے آمُت حُکُم کرنہٕ۔ بیٚیہِ چھُ مےٚ اَمہِ کُے آمُت۔ وبذلک امرت وانا، رسول اللہ صلی اللہ علیہ وسلمس آو وننہٕ، وانا اول، یتھ امتس منٛز چھُ گۄڈٕنیتھ اتھ برونٛہہ کنہِ سرنڈر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ مون یہِ اعتقاد یتھ امتس منٛز چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ ونان لٲرِک پٲرِک مسلمان، وانا من المسلمین۔ یِم اوٚتتھ تام آیہِ اتھ اعتقادس آبیٲری کران، یہِ توحید باوان، یہِ توحید للناوان تہٕ اپناوان۔ بہٕ چھُس 1447 ہجری منٛز قربان جانورس کھش کرنہٕ وِزِ کران اعتراف، بہٕ تہِ چھُسے أتھۍ اعتقادس گۄڈٕ برن وول۔ مےٚ تہِ چھُے نہٕ امہِ بغٲر اعتقاد۔ پتہٕ پتہٕ ٲسۍتن لُکن ہُکُن گٔژھتن، یُکُن گٔژھتن، مگر بہٕ چھُس نہٕ نہ ہُکُن گژھان، نہ یُکُن گژھان۔ پنٕنۍ مرضی چھِ لوٗکن ہوکُن گژھان، یوکُن گژھان۔ اَسہِ چھُ تمنا أسۍ گژھو سوئے رسول محترم صلی اللہ علیہ۔ أسۍ پکو تٔتھۍ اعتقادس پتہٕ پتہٕ یُس دیُت تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ چھِ اگر نمازٕے ہیٚچھو تہٕ سورُے چھُ نمازِ اندر۔ التحیات للہ والصلوات والطیبات۔ تھوڑا پٔرۍزیو اتھ معنی یورٕ گٔژھِتھ۔ پروردگارا، میٲنۍ زبٲنہِ ہٕنٛز عبادت چھا، میٲنۍ بدنٕچ عبادت چھا، میٲنۍ مٲلی عبادت چھا، یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھِ؟ تشہد۔ کٲشُر چھُ وُنہِ ونان تشہد۔ وُنہِ توٚگ نہٕ 750 ؤری گُزرنہٕ پتہٕ تہِ کٲشرِس ونُن، یہِ چھا تشہد کِنہٕ تشہد؟ کیٛاہ چھُ؟ تشہد۔ اتھ چھِ ٹرمینالجی اسلامس پنٕنۍ۔ اگر پیپرس منٛز گٔے نہٕ فزکس ٹرمینالجی صحیح، باٹنی، مارکس میلیا؟ قرآن سٕے یوت چھِ أسۍ سہل انگٲری زانان، بیٚیہِ اسلامٕچ امِچ ٹرمینالجی تٔگۍ تن یا مدٕ تٔگۍ تن۔ مےٚ ما تٔگۍ تنٕے ونُن۔ اسلام یہِ مےٚ ہیٚچھناونہِ آو۔ 60 ؤری گُزرنہٕ بعد تہِ ما تٔگۍ تن مےٚ وننُے۔ یتھ کیٛاہ چھِ ونان؟ سورۃ الفاتح۔ کیٛاہ چھِس ونان؟ سورۃ، ادٕ مےٚ ما تٔگۍ تن یہِ وننُے۔ سورۃ الفاتح۔ ادٕ مےٚ ما تٔگۍ تن وننُے۔ ام القرآن۔ کیٛاہ چھِس ونان؟ ام القرآن۔ ادٕ مےٚ ما تٔگۍ تن وننُے۔ سورۃ الصلاۃ۔ بیٛاکھ ناو کیٛاہ چھُس؟ سورۃ الصلاۃ۔ ادٕ مےٚ ما تٔگۍ تن تِمن ستن ناون ورد اننُے پننہِ زبٲنۍ پٮ۪ٹھ، یِم ستھ ناو سورہ فاتحٕکۍ بیان کٔرۍ علماء کرامو۔ مےٚ ہیٚچھ 5000 آبجیکٹو، مگر ہیٚچھِم باقٕے سبجیکٹن ہٕنٛدۍ۔ 114 سورہ مبارکن ہُنٛد چھُم نہٕ ناو یاد، 30 پارن ہُنٛد چھُم نہٕ ناو یاد، اسلامک ٹرمینالجی چھنہٕ مےٚ یاد۔ رۄب فرماوان، یہِ چھِ ہنگہٕ منگے یِم خاندان ژارنہٕ آمٕتۍ۔ امہِ خٲطرٕ چھُ پیومُت باب العراق تراوُن کٔمِس؟ خلیل الرحمان علی نبینا۔ پتہٕ کیٛاہ ووٚنُن؟ پتہٕ ووٚنُن، وقال انی ذاہب الی ربی سیہدین۔ تھوڑا کٔرۍزیو غور، میٲنۍ گوٚبٕرۍ کرن غور، میٲنۍ عزیز کرن غور۔ بہٕ چھُس جوانن کُنُے، بڑیو چھُ بڑٮ۪ن بڑٮ۪ن علماہن نِش بوٗزمُت، یِم بُزرگ چھِ، البتہ یِم جوان چھِ، تِم تھاون میانٮ۪ن الفاظن کُن توجہ۔ رۄب فرماوان، أمۍ ووٚن، بہٕ گژھٕ پننِس رۄبس کُن۔ عراقس منٛز اوس نا رۄب؟ عراقس منٛز تہِ اوس نا؟ أمۍ کیٛاہ ووٚن؟ بہٕ نیرٕ، بہٕ گژھٕ پننِس رۄبس کُن۔ علماء تفاسیرو لیوٚکھ نقطہٕ، توحید پسندس چھُنہٕ تتھ بستی منٛز روزنُک اجازت کینٛہہ، ییٚتہِ نہٕ تٔمِس توحید دِن باونہٕ تہٕ اپناونہٕ۔ سُہ ٲسۍتن تٔمِس مٲلۍ سُنٛد گرٕ تہِ، تٔمِس چھِ ہجرت لٲزم بنان۔ ییٚلہِ تٔمِس توحیدس بنہِ لٲرِکھ پوٗرٕ رُکاوٹ، پتہٕ ٲسۍتن سۄن لٲگِتھ مسجد، یۄس مسجد توحیدس بنہِ رُکاوٹ، تتھ مسجد منٛز چھُنہٕ مےٚ بیہنس اجازت۔ پتہٕ بٔنۍتن ٹیٖنہٕ شیڈٕے، أمِس چھُ ٹیٖنہٕ شیڈس منٛزٕے پرنُک اجازت۔ یتھ سۄن آسہِ لٲگِتھ، تتھ سۄن لاگن واجنہِ مسجد منٛز چھُنہٕ مےٚ اجازت۔ کیازِ چھُم نہٕ اجازت؟ تتہِ چھُ شرکود یِوان کرنہٕ۔ کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اوے ما ٲسِو تُہۍ اہل الحدیثن پام دِوان، یِم کیٛاہ بناوان الگ مسجد؟ أسۍ ہا کران زارٕ پار 30 ؤرین، 20 ؤرین۔ اے خالق کاکا، اے شعبان کاکا، اے اسماعیل کاکا، یہِ نا جٲیز کینٛہہ۔ دپان تُہنٛدِ خٲطرٕ گوٚو تیٚلہِ واک آوُٹ۔ کیٛاہ گوٚو؟ Walk out. تُہنٛدِ خٲطرٕ چھَنہٕ تیٚلہِ یہِ جاے ییٚتہِ نہٕ یہِ کینٛہہ۔ ییٚتہِ چھِ أسۍ آمٕتۍ پتہٕ پٮ۪ٹھٕے پرنہٕ رس بہ فریاد یا شاہِ بغداد۔ ییٚتہِ نہٕ کینٛہہ۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ بہٕ ہسا درٛاس عراق منٛز، بہٕ گژھٕ فلسطین کُن۔ کیٛازِ گژھٕ فلسطین؟ فلسطینس منٛز دِن مےٚ آزٲدی سان توحید باونہٕ، توحیدس پٮ۪ٹھ عمل۔ اور مجھے کوئی گلہ نہیں ہے کہ مجھے عراق سے نکالا گیا۔ ہمیں کوئی گلہ نہیں ہے، ہمیں مسجدوں سے نکالا جاتا ہے، ہمیں بستیوں میں بہت زد کوب کیا جاتا ہے، ہمیں بہت کچھ سننا پڑتا ہے۔ یِم گٔے بد اعتقاد، یِم گٔے وہٲبۍ، یِم گٔے نجدی، یِم گٔے ہۄتھ منکر، یتھ منکر۔ یِم پامہٕ چھِ سانہِ خٲطرٕ پوش۔ یہِ پام دِژ خلیل الرحمانس گۄڈٕنیتھ پنٕنۍ مٲلۍ۔ کیٛاہ فرمونس؟ قالوا اجئتنا بالحق ام انت من اللاعبین۔ گوٚبرٕ، ژٕ چھُکھ پوٚزُے ونان؟ کیٛاہ ووٚنُن مٲلِس؟ غور کٔرۍزیو، سورہ انبیاء پٔرۍزیو تُہۍ میٲنۍ گوٚبٕرۍ، لڑایہِ تہٕ جھگڑٕ بغٲر۔ اگر 1447 ہجری منٛز تہِ نٮ۪ٹھ تھاوو پٮ۪ٹھٕ، پتہٕ کر ونو پوٚز؟ نٮ۪ٹھ تھاووا کِنہٕ پوٚزُے ونو؟ نہ حض، زورٕ ؤنِو۔ نٮ۪ٹھ تھوو 750 ؤرین۔ وۄنۍ آیہِ جماعتھا، یہِ تہِ چھِ نٮ۪ٹھ تُلان تھوٚد۔ یہِ چھِنہٕ دپان نہ، نۄٹھ تھاوو نہٕ کینٛہہ، أسۍ ونو صاف تہٕ شفاف۔ کیازِ صاف و شفاف دعوت دِژ خلیل الرحمان۔ ییٚلہِ مول وٕچھُن، اکھ گوٚو بت پرست، بیٛاکھ گوٚو بت فروش، بیٛاکھ گوٚو بت گر۔ تُہۍ تھٲیِو میٲنۍ یِم الفاظ یاد۔ یہِ گوٚو تتھ گرس منٛز کھڑا، ییٚتہِ بت فروشی ٲس، ییٚتہِ بت گر اوس، ییٚتہِ بت پرستی ٲس۔ اتے تُل لال، کنڈیو منٛز میلان گۄلاب، کنڈین منٛز پھۄلان گۄلاب۔ کیٛاہ فرماوان رۄب؟ فرمان، یخرج الحی من المیت و یخرج المیت من الحی۔ منٛز کڑان مردس نِش زندٕ، منٛز کڑان زندس نِش۔ آزرس نِش درٛاو کُس؟ خلیل الرحمان علی نبینا۔ نوحس نِش کنعان، نوحس نِش کنعان۔ اور عزیزو، شفیقو، رفیقو، ییٚلہِ مول وٕچھُن بت پرست، بت گر تہٕ بت فروش، پتٕلۍ بناون وول، پتٕلۍ کٕنن وول، پتلٮ۪ن عبادت کرن وول، کُس حض؟ آزر۔ دپان، ہے، لوٚتی لوٚتی ؤنِو حض، زیادٕ مہ حض ؤنِو۔ یکدم ووٚن پننِس ابا جانس خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام، اے میانہِ ابا جان، لقد کنتم، ژٕ بیٚیہِ چون قوم، فی ضلال مبین، کتھ منٛز چھُو؟ ننہِ گمرٲہی منٛز۔ مول ووٚتھُس، قوم ووٚتھُس، قالوا اجئتنا بالحق ام انت من اللاعبین۔ ژٕ چھُکھا گِنٛدان اسہِ؟ ژٕ ما چھُکھ اسہِ ٲکھِتھ مذاقا وذاقا کران؟ دوٚپنکھ، پیغمبر چھُنہٕ مذاق کرن وٲلۍ آسان۔ یہِ چھِ میٲنۍ دعوت، یہِ چھُ میون مِشن، یہِ چھُ میون گول، یہِ چھُ میون الٹیمیٹ۔ نماز گٔے پتہٕ، حج گوٚو پتہٕ، نذر و نیاز گوٚو پتہٕ۔ ییٚلہِ گۄڈٕنیتھ پۄختہٕ آسہِ اعتقاد، کیٛاہ آسہِ پۄختہٕ؟ اعتقاد۔ قومن ووٚن، دوٚپُن، ہے، یہِ جوان چھُنہٕ واپس یِنہٕ وول۔ فرمووُکھ، ہے، کٔرِو سا تیٚلہِ کینٛژھا۔ کیٛاہ سا کرو؟ یہِ تہِ چھُنہٕ باز یِنہٕ وول کینٛہہ۔ تہٕ کٔرِو زیُن جمع۔ تاریٖخی طور چھِ وَنان، رٮ۪تھ علاوٕ لوٚگ۔ أڑۍ وَنان، 40 دۄہن کوٚرُکھ زیُن جمع۔ کٔژَن دۄہن؟ بیٚیہِ نہٕ ییٚمہِ نیت کہِ وۄنۍ چھُ زالُن۔ یِمن اوس یُتھ اعتقاد، دوٚپُکھ، اگر أسۍ أمۍ سٕنٛدِس زِنِس منٛز زِنہِ ۂڑ ترٛاوو، اَسہِ گژھن گرن منٛز آفات و بلیات دوٗر، اَسہِ تہِ میلہِ ثواب۔ لُکھ چھِ ثواب زٲنِتھ زیُن کران جمع۔ لُکھ چھِ دپان، یوٗتاہ أسۍ زیُن دِمو ابراہیم زالنس، تیوٗتاہ میلہِ اَسہِ اجر، تیوٗتاہ گژھِ سانٮ۪ن گرن منٛز آفات و بلیات۔ تِتھے پٲٹھۍ چھِ از ونان مولوی، یوٗتاہ أسۍ یِمن لیٚکہٕ ژارو، یوٗتاہ أسۍ یِمن بدرتھ ونو، تیوٗتاہ میلنو تۄہہِ ثواب۔ لُکھ چھِ ونان، سبحان اللہ۔ لُکھ کیٛاہ چھِ ونان؟ سبحان اللہ۔ فرماو، ہے، کٔرِو سا زیُن جمع۔ کوٚرُکھ زیُن جمع۔ مگر یہِ کٔمۍ سٕنٛدِ خٲطرٕ ووٚتھ نارس؟ ذاتِ پاکہِ۔ رب العالمینن ووٚن نارس، ژٕ چھُکھ میون مخلوق، ژےٚ چھُے حُکم کرُن از پروردگار۔ قلنا یا نار کونی بردا و سلاما علی ابراہیم۔ گرمی تہٕ نہ سردی، معتدل ٹیمپریچر دیٖزِ میٲنِس خلیلس، یُتھ نہٕ أمِس گرمی پورِ یا سردی پورِ۔ ییٚلہِ یِمو وُچھ کہِ نارن تہِ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ، فرموس، نیر تیٚلہِ ییٚمہِ شہرٕ منٛزٕے۔ وۄنۍ گوٚو نہٕ چانہِ خٲطرٕ یہِ شہر۔ تہٕ ووت کوٚت حض؟ فلسطین۔ کُس حض؟ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ خاندارِنۍ چھِ سۭتۍ سارہ علیہ السلام۔ بادشاہ یُس زن فلسطینس اندر، تٔمِس نیوٗ پننیو کارندو شیٚش۔ آفتابُک اڑا چھُ یور وٲژمٕژ، سۄ چھِ سٮ۪ٹھاہ حسین و جمیل۔ دۄشوے أنِہُکھ میٲنِس دربارس اندر۔ ابراہیم علیہ الصلوۃ والسلامن ژیوٗن، کچھ ہونے والا ہے، کچھ برا ہونے والا ہے۔ خاندارنہِ ووٚنُن، ییٚتہِ چھُ مےٚ بوٗزمُت، یِم اگر بٲژ زٕ آسن، تیٚلہِ چھُ یہِ خاندارنہِ ستاوان۔ ژٕ ؤنۍزٮ۪س نہٕ بہٕ چھَس أمِس خاندارِ، ژٕ ؤنۍزِ بہٕ چھَسس ہمشیر۔ یہِ چھُ دیٖن۔ اَتھ چھِ توریہ وَنان۔ کیٛاہ چھِس وَنان؟ توریہ۔ کُنہِ ساتہٕ چھُ پٮ۪وان یِم چیٖز کَرٕنۍ۔ اگر آز تہِ زُوَس پٮ۪ٹھ کٲنٛسہِ بٔنِتھ یی، آز تہِ ہیٚکہِ سُہ زبٲنۍ اورٕ یورٕ کلمہٕ، صرف گژھٮ۪س دِل مطمئن آسُن۔ پتہٕ چھُ علماء اتھ شرح کران، سُہ چھُ زیوٗٹھ موضوع، دپان أمۍ ووٚن پوٚز۔ کیازِ اَمہِ ساتہٕ ٲسۍ با ایمان زٕے رویہِ زٔمیٖنس پٮ۪ٹھ اتھ شہرس اندر، اکھ ٲس سارہ علیہ السلام، بیٚیہِ اوس ابراہیم علیہ السلام۔ اگر دینی طور وٕچھو، یِم ٲسۍ پانہٕ ؤنۍ بوے تہِ تہٕ بیٚنہِ تہِ۔ بوے تہِ تہٕ، کیازِ یِم ٲسۍ با ایمان زٕے اَمہِ ساتہٕ پانہٕ ؤنۍ، اَمہِ ساتہٕ شہرس اندر توحید پھٔہلاون وٲلۍ۔ مگر ییٚمہِ ساتہٕ یورٕ کردار اوس، گفتار اوس، رفتار اوس، ایپلیکیبل، ایپریشیبل، یُس قابلِ فخریہ اوس، یُتھُے یِم دربارس اندر وٲتۍ، بیٚنہِ وننہٕ باوجوٗد روٗد نہٕ تاب بادشاہس۔ أمۍ سٕنٛز شکل و صوٗرت وٕچھنہٕ پتہٕ أمۍ ہیٚژاو پنُن اتھٕ پکناوُن أمِس چھیڑ خٲنی کرنہٕ خٲطرٕ۔ یہِ چھِ اَمے ساتہٕ بارگاہ الہیس کُن رجوع کران۔ یہِ پان، یہِ نفس، یہِ جسم چھُنہٕ حلالس بغٲر زانٛہہ تہِ گوٚمُت حرامس کُن، عرشہِ والیا۔ یہِ جسم چھُ حقدار سُنٛد حق۔ یتھ جسمس چھُنہٕ وُنیُک تام غٲرو اتھٕ لوگمُت۔ اگر از چانہِ بندی غٲر اتھٕ لاگہِ، میٲنِس عزتس تہٕ ناموسس واتہِ خلل۔ اے یِمن حالاتن منٛز بچاون والہِ پروردگار، أسۍ چھِ نہایت بے سر و سامان، مگر حسبنا اللہ ونعم الوکیل۔ یتھ معاملس اندر تہِ چھُم کٲفی مددگار ذاتِ پاکہِ حضرت اللہ۔ اتھٕ پکناونٕچ ٲس تٲڑ، سورُے جسم گوٚو ہوٚل، بادشاہس تہٕ سٲرسٕے جسمس گٔے تھر اظہار۔ یہِ چھُنہٕ پننٮ۪ن حالاتن اندر روزان۔ یِہوٚے حالت گٔے ترٛیٚیہِ لٹہِ۔ ییٚلہِ ترٛیٚیہِ لٹہِ تہِ أمِس باسیو، دوٚپُن، یہِ چھُنہٕ انسان، مےٚ چھُ باسان یہِ چھُ جِنیاتن اندر یا فرشتن اندر۔ تُہۍ نیٖرِو، تُہۍ نیٖرِو ییٚمہِ دربار، بہٕ کڑہو نہٕ وۄنۍ خٲلی ییٚمہِ دربار۔ رِوایتن اندر آمُت، أمۍ دِژ پنٕنۍ کوٗر یِمن دۄن بٲژن خدمت خٲطرٕ۔ یہِ گٔے وۄنۍ میٲنۍ کوٗر، یہِ کرِ وۄنۍ خدمت۔ مگر سارہ علیہ السلام چھِ وٕچھان، میانہِ بطنِ مبارکہٕ چھُنہٕ اولادٕے بنان ابراہیم خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس۔ دوٚپُن، چھُنا صلاح أسۍ کرو ییٚمِس خاتوٗنہِ سۭتۍ دوٚیِم نکاح؟ یہِ کتھ چھِ ونان؟ سارہ علیہ السلام۔ دوٚیِم نکاح سپُد۔ ہاجر چھُ اصلی ناو، عموٗمی طور چھِ ونان أسۍ ہاجرہ علیہ السلام۔ دوٚیِم نکاح سپُد ہاجرہ علیہ السلامس سۭتۍ۔ اوٚتتھ تام چھُ وقت گُزران، دۄہا دۄہا گُزران۔ 60 ؤری علاوٕ گٔے عمرِ مبارک خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس، مگر 60 ؤرین چھُ لگاتار منگان، رب ہب لی من الصالحین۔ اگر نہٕ 2 ؤرین خاندر کرنہٕ پتہٕ اولاد بنی، رفع الیدین تہِ چھُکھ تراوان۔ دپان، بہٕ نہ حض چھُس وۄنۍ اہلِ حدیث مسجد گژھنٕے، کیازِ مےٚ حض گٔے 2 ؤری خاندرس، مےٚ بنیو نہٕ اولاد۔ زیادٕے، وۄنۍ حظ گوٚژھ بہٕ بیٚیہِ پننِس پرٛٲنِس کُنُے۔ تتھ پرٛٲنِس کُن گژھنس چھُے ژےٚ سورہ حج پرُن۔ کیٛاہ پرُن؟ سُہ پٔرۍزیو تُہۍ گوٚبرۍ میٲنۍ۔ بہٕ دِمہٕ اشارت۔ وَمِنَ النَّاسِ مَن يَعْبُدُ اللَّهَ عَلَى حَرْفٍ فَإِنْ أَصَابَتْهُ خَيْرٌ اطْمَأَنَّ بِهِ وَإِنْ أَصَابَتْهُ فِتْنَةٌ انقَلَبَ عَلَى وَجْهِهِ خَسِرَ الدُّنْيَا وَالْآخِرَةَ ذَلِكَ هُوَ الْخُسْرَانُ الْمُبِينُ۔ باقی چھِ اندس پٮ۪ٹھ کینٛہہ لوٗکھ خۄد غرض بٔنِتھ عبادت کران رۄبہٕ سٕنٛز۔ اگر باسٮ۪کھ توحیٖدس منٛز، رفع الیدینس منٛز، خۄش اعتقٲدی منٛز، اتھ منٛز چھُ فٲیدٕ، تیٚلہِ دپان، نسا نفعٕے چھُ، اتہِ چھُ مزٕ۔ ییٚتہِ پٮ۪ٹھ بہٕ یُکُن آسہِ، تتہِ پٮ۪ٹھ گٔے دُکانس تہِ برکت، باغس تہِ۔ اگر آزمٲیش کٔر پروردگارن، یُس نہ مےٚ گۄڈٕنیتھ تُل موضوع، اگر آزمٲیش کٔر، آزمٲیش چھےٚ پننٮ۪ن کِنہٕ غٲرن؟ پننٮ۪ن۔ آزمٲیش کٔر خلیل الرحمانس علی نبینا علیہ الصلوۃ۔ بہٕ وٕچھ 60 ؤرین دِمس نہٕ اولادٕے۔ 60 ؤری علاوٕ آسہِ ییٚلہِ گۄڈٕنیُک اولاد دِیَس ذاتِ پاکہِ حضرت اللہ۔ ژےٚ گٔیی 3 ؤری، ژےٚ گٔنٛڈِتھ تٲویٖز، ژےٚ مٕژٕتھ میٚژ، ژٕ گوکھ دُزوٚنٛگ تہِ ماران غٲرن، ژُزوٚنٛگ تہِ ماران غٲرن، ژٕ گوکھ ہوٚتہِ تہِ دان لٮ۪وان، ییٚتہِ تہِ دان لٮ۪وان۔ بیٚیہِ چھُ دعویٰ انا مسلم۔ بہٕ کیٛاہ گوس؟ مُسلمان۔ بہٕ کیٛاہ گوس؟ مُسلمان۔ میانیو عزیٖزو، فرماوان، ہو کہِ چھِ اندس پٮ۪ٹھ بِہِتھ کینٛہہ لُکھ عبادت کران، ییٚلہِ باسٮ۪کھ عبادتس منٛز چھُ فٲیدٕ، تیٚلہِ چھِ کھسان خۄش تہٕ اطمینانس منٛز۔ اگر باسیوکھ اتہِ چھِ آزمٲیش، اتہِ چھُ کُنہِ ساتہٕ رۄپیہِ 10 تہِ دِنۍ، اتہِ چھُ معوذہ دیُن منتھلی۔ سۄ غلط فہمی گٔے دوٗر، ییٚلہِ دَپان ٲسۍ رفع الیدینس چھِ پونٛسہٕ تران۔ کِنہٕ تۄہہِ چھِو دِوان ارشد صٲب، شبیٖر صٲب، مۄختار صٲب، دِوان چھِو حظ؟ مےٚ دِتُکھ نہٕ زانٛہہ۔ اگر تۄہہِ چھِو دِوان تہٕ مےٚ تہِ ؤنۍ زیوکھ دِیُتُن۔ سۄ غلط فہمی مۄکلے۔ ییٚلہِ دَپان ٲسۍ رفع الیدینس چھِ پونٛسہٕ، تہِ پرٛژھِو تُہۍ یِمن اَکہِ دۄہ درسگاہ، بیٚیہِ دۄہ حلقہٕ، بیٚیہِ دۄہ تحصیٖل، بیٚیہِ دۄہ ضلعہٕ، بیٚیہِ دۄہ مرکز۔ اللہ تعالیٰ چھُ بہتر زانان۔ میانٮ۪ن اجتماعن کیازِ چھِنہٕ زیادٕ یِوان وۄنۍ؟ تِمن چھِ پتہٕے، اتہِ چھِ چندٕ ژٹان۔ اتہِ کیٛاہ چھِ ژٹان؟ چندٕ۔ مگر زانٛہہ تھٔکۍزیو نہٕ۔ تھٔکِوٕ ما؟ یُتھ نہٕ تھٔکِو دِوان نس، زانٛہہ تھٔکۍزیو نہٕ۔ ییٚلہِ اللہ تعالیٰ سُنٛد دیٖن آسِوٕ مُطالبہٕ کران، یوٚتام تُہۍ روٗزِو دِوان، توٚتام روزِوٕ سوزان ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ تُہۍ رُکٲیِو، تیٚلہِ ہیٚکہِ رُکٲیِتھ کُس؟ رۄب تہِ۔ تتہِ چھُ ہٲیِتھ، انفق، انفق علیک۔ حدیث تھٲیِو یاد، حدیث قدسی۔ یا ابن آدم، اے لارِکھ پرکہِ مسلمانہ، ڈورکہِ مسلمانہ، اے اولاد آدم، انفق، ژٕ روٗزِ خرچاوان میانہِ وتہِ منٛز۔ انفق علیک، یُس میانہِ وتہِ منٛز خرچاوان وول آسہِ، تٔمۍ سٕے پٮ۪ٹھ چھُ خرچاوان کُس؟ یُس اتھنی پتھ، تٔمِس چھَنہٕ برکتہ ورکتہ۔ ان آنکھوں نے ایسے بہت سارے مناظر دیکھے ہیں، بہت سارے اشخاص کو میں جانتا ہوں، یِمن اللہ تعالیٰ ہن واریاہ یٲری چھِ از کٔرمٕژ، مگر یٲری بننس منٛز یُس سبب چھُ، بہٕ حظ اوسُس 10 رۄپیہِ زینان، تمہِ ساتہٕ تہِ اوسُس 5 رۄپیہِ دِوان دیٖنس۔ بہٕ حظ اوسُس 20 زینان، تمہِ ساتہٕ تہِ اوسُس 10 دِوان دیٖنس۔ از کرٕ بہٕ ژور موبایل رِچارٕج ریٚتہِ۔ کٔژ موبایل؟ گرس منٛز چھا ژورے کِنہٕ شےٚ؟ مےٚ گوٚو غلط۔ ٲٹھ۔ دپان 10 تہِ۔ 10 موبایل کرٕ بہٕ رِچارٕج۔ مگر تحصیٖلس کُن ہٮ۪کہٕ نہٕ 100 رۄپیہِ دِتھ کینٛہہ، ضلعس کُن ہٮ۪کہٕ نہٕ 100 رۄپیہِ دِتھ کینٛہہ منتھلی۔ نہ ہٮ۪کہٕ درسگاہس 100 رۄپیہِ دِتھ۔ درسگاہ کِس 100 رۄپیس کٔژ وُگراے پٮ۪وان کرنہِ؟ لڑایہِ بغٲر حظ۔ ہتہٕ حظ 2 رٮ۪تن دِتُن، 10 رٮ۪تۍ چھِ بیٚیہِ گژھان میٖٹِنٛگ۔ بہٕ چھُس نہ پانہٕ یِمو حالاتو مٔنٛزۍ گُزریومُت۔ 10 رٮ۪تھ چھِ معوذہ بقایات، وۄنۍ نیوٗ بیٚیہِ حلقن فٲصلہٕ، یِم 10 رٮ۪تھ گٔے معاف، نَیہِ سرٕ کرو بیٚیہِ شروٗع۔ دِتِکھ بیٚیہِ 2 رٮ۪تھ۔ کٔژ رٮ۪تھ؟ تہٕ ووت 2027، اَتہِ چھِ بیٚیہِ 8 رٮ۪تھ بقایات، تہٕ کٔر حلقن بیٚیہِ میٖٹِنٛگ۔ دوٚپُکھ، وۄنۍ گٔے یِم 8 رٮ۪تھ معاف، 2028 پٮ۪ٹھ دِمو برابر۔ مےٚ چھُنہٕ پتہٕے کر یی سُہ برابر۔ یہِ چھُ اللہ تعالیٰ بہتر زانان۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ مقام تہٕ مرتبہٕ میلان۔ ییٚلہِ دیٖنہٕ خٲطرٕ پنُن وقت، پنُن مال تہٕ پنٕنۍ دۄہل تہٕ پنٕنۍ روتل دِنہٕ خٲطرٕ گژھِ موج، کوٗر، بُزرگ تہٕ جوان تیار، تیٚلہِ چھُ مقام تہٕ مرتبہٕ میلان۔ عیٖدِ قربانُک فلسفہٕ چھُ یِہوٚے۔ ژٕ گژھکھ نہٕ گرِ نیرنہٕ خٲطرٕ تیار، پتہٕ دپکھ خرٲبی گٔے، بڈگٲمِس منٛز گوٚو واقعہ، اننت ناگس منٛز، اسلام آبادس منٛز گوٚو واقعہ۔ کتہِ گژھِ اصلاح؟ أسۍ چھِ اصلاح خٲطرٕ سٮ۪ٹھاہ کم وقت دِنہٕ خٲطرٕ تیار، بگاڑ خٲطرٕ چھِ أسۍ 4 4، 5 5، 6 6 گھنٹہٕ دِنہٕ خٲطرٕ۔ سُہ کُس چھُ یُس نہٕ 4 گھنٹہٕ چھُ یتھ بگاڑس تہٕ فسادس منٛز صرف کران؟ اصلاح خٲطرٕ چھا درسِ قرآنس منٛز 1 گھنٹہٕ دِنہٕ خٲطرٕ تیار؟ جامع اہل الحدیث لارکی پورہس منٛز چھا درسِ قرآن شام پٮ۪ٹھ کھۄفتن تام؟ چھا؟ کوچن تہٕ گلین چھِ پھیران 3 3 گھنٹن۔ زن چھنہٕ بانگٕے گژھان أمِس جوانس۔ یپٲرۍ چھُ بانگ پران، حی علی الصلاۃ، حی علی الفلاح۔ کٔژ نفر چھِ اندر اژان؟ کٔژ نفر؟ سحرس دِیِو حض نظر، کھۄفتنس دِیِو حض نظر۔ یِم راتھ تام ماہِ رمضانس منٛز أکِس سیکنڈس پٮ۪ٹھ ٲسۍ لڑٲے ژُوان، تِمن چھَنا از تہِ یِہوٚے بانگ، الصلاۃ خیر؟ بانگہِ ہٕنٛدۍ الفاظ چھا رمضانس الگ، غٲر رمضانس الگ کِنہٕ ہِوی چھِ؟ تۄہہِ ما ووٚنہو غلط؟ رمضانس منٛز چھِ نفلس فرضُک ثواب تہٕ فرضس 70؟ کوئی حدیث ایسا نہیں ہے۔ نہ۔ رۄبس چھِ اکٲے عمل پسند۔ مےٚ کُن تھٲیتو بخاری شریفُک حدیث، پرٛژھِو پننٮ۪ن علماء۔ احب العمل الی اللہ ادومها وان قل۔ رۄبس چھِ سۄ عمل پسند یۄس کنٹینیوسلی آسہِ، تسلسل سان آسہِ، یۄس رمضانسٕے یوت عمل آسہِ۔ یِم گٔے کوٚٹھۍ تھۄکراوٕنۍ۔ رمضانس منٛز نفل 50 50 رکٲژ پرنہِ، بیٚیہِ مسجدن منٛز لڑٲے ژُوٕنۍ سیکنڈس پٮ۪ٹھ، یِم گٔے کوٚٹھۍ تھۄکراوٕنۍ۔ یُس نہٕ پتہٕ 11 رٮ۪تن مسجدِ ہُنٛد دروازٕ آسہِ مٕژراوان، تٔمِس چھُنہٕ ماہِ رمضانس 30 ترٲوی پرنُک فٲیدٕ۔ تٔمِس چھُنہٕ ماہِ رمضانس پنُن پان جذبٲتۍ تہٕ سوڈا واٹر پیش کرنُک فٲیدٕ۔ یہِ چھُ تٔمِس فٲیدٕ یُس ؤری کِس ؤریَس استقامتس منٛز روزِ۔ کیازِ؟ واعبد ربک حتی یأتیک الیقین۔ رۄب سٕنٛز عبادت کٔرِو یوٚتام شاہ روزِوٕ کھسان تہٕ وسان، یوٚتام شاہ روزِوٕ کھسان تہٕ وسان، توٚتام چھِ عبادت کرٕنۍ در دربارِ حضرت اللہ جل شانہ۔ میوٗل فٲیدٕ تہٕ واہ واہ۔ وۄنۍ اگر آزمٲیش کٔرٕس رۄبن توحید پسند بننہٕ سۭتۍ۔ جمعیت اہل حدیث چھُس نہٕ بہٕ امہِ موٗجوٗب ونان، تُہۍ مہ دٔپِو یہِ چھُ آمُت اَسہِ مٮ۪مبرشِپ ژٹناونہِ۔ ہاں، أسۍ چھِ جمعیت اہل حدیثس سۭتۍ، أسۍ روزو۔ کیازِ؟ اگر نہٕ یہِ جماعت تہِ آسہِ ہے، تیٚلہِ کیٛاہ آسہِ ہے؟ تیٚلہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ اگر نہٕ ییٚمۍ جماعتن توحیدٕچ خدمت کریایہِ، 1919 منٛز چھُ ییٚمہِ جماعتُک کانسٹِٹیوٗشن آمُت وجوٗدس اندر۔ یتھ کٔشیٖرِ اندر چھِ ساروی کھۄتہٕ پرٛٲنۍ جماعت آئینی طور، سۄ چھِ جمعیت۔ یِم باقٕے جمٲژ چھِ، یِمن گٔے 10 ؤری، 15 ؤری، 20 ؤری، 30 ؤری۔ سانہِ جمٲژ ہُنٛد گۄڈٕنیُک آیٖن چھُ بناونہٕ آمُت 1919 اندر۔ ساروی اسلٲمی جمٲژو منٛز یۄس ساروی کھۄتہٕ پرٛٲنۍ تاریخ چھِ تھاوان، سۄ کۄس چھِ؟ جمعیت اہل الحدیث جموں کشمیر۔ أسۍ کیازِ چھِ اتھ جماعتس لول بران؟ یِمو اوٚن سانٮ۪ن لوسمٕژن چشمن۔ اگر نہٕ یہِ جماعت آسہِ ہے، ییٖژاہ خدمت کرنہٕ پتہٕ تہِ کوٗتاہ شرک چھُ، یتھ پیٖڑِس پٮ۪ٹھ چھُ شرک یِوان کرنہٕ۔ لُکھ چھِ کران سبحان اللہ، مولوی چھِ ونان، آ، بہٕ چھُس منگان دستگیٖر صٲبس، لُکھ چھِ کران سبحان اللہ۔ آ، بہٕ چھُس منگان کانہہ مٲیِس، آ، رُب کرنہٕ سبحان اللہ۔ اگر نہٕ یہِ جماعت آسہِ ہے، ییٚتہِ آسہِ ہے شرکٕے توحید، بدعتٕے سنت۔ رب العالمینن چھُ توتہِ ییٚمہِ جماعتٕکۍ علماء تہٕ ییٚمہِ جماعتٕکۍ سابقون الاولون، یِمو شیخ عبدالعلی دیوہس چلٲو گردنۍ، پوٚرہس، ون یا شیخ سید عبدالقادر جیلانی شیئا للہ۔ عبدالعلی دیوا گوٚو ونان، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یہِ جماعت، یتھ جماعتس یُس صدر دفتر چھُ، بہٕ چھُس تتھ کھسنہٕ وِزِ کُنہِ ساتہٕ غور و تدبر کران۔ پتہٕ چھُس دپان، یہِ چھِ خام سیرٮ۪ن ہٕنٛز بلڈنگ، کۭتیاہ زلزل تہٕ سہلاب آیہِ، مگر یتھ جمعیت اہل حدیث جموں کشمیر کِس بربرشاہ دفترس چھنہٕ کُنہِ قٕسمٕچ کمزوری یِوان کینٛہہ۔ مےٚ چھُ یاد پٮ۪وان، کتہِ یِیَس، اے مشتاق احمد ویری صٲبا، کتہِ ہا یِیَس کمزوری؟ یہِ چھِ تِمو تعمیٖر کٔرمٕژ، یِمن ائمہ اربعہ ٲسۍ ونان، سانٮ۪ن بڑٮ۪ن علماہن، یتھ منٛز عبدالغنی شُپیانی اوس، یتھ منٛز غلام نبی مبارکی اوس، یتھ منٛز نور الدین اوس، یتھ منٛز نوری صٲب اوس، رحمہم اللہ علیہم اجمعین۔ یِم ییٚلہِ صدر دفتر بناونہٕ خٲطرٕ سرینگر گٔے، أکِس گرٕ وٲلِس کینٛژھا دِ، جاے چھِ بناوٕنۍ توحیٖد خٲطرٕ، دفتر چھُ بناوُن توحیٖد خٲطرٕ۔ أمۍ دوٚپُکھ، ٹھٔہرِو تامَتھ۔ سُہ گوٚو، اوٚڑ گنٹہٕ لوٚگا، 2 گنٹہٕ لوٚگا، 2 گنٹہٕ پتہٕ، اَڑِ گنٹہٕ پتہٕ آو، دوٚپُس، ہے، ژور مولوی پرٛارنٲیِتھ ژےٚ ییٚتھٮ۪نَس۔ دوٚپنکھ، ییٚلہِ تُہۍ اندر ژایوٕ، مےٚ اوس نہٕ کِہیٖنۍ، وۄنۍ ٲس مےٚ دیٖگچہِ وٲر گرِ، بہٕ گوس یِہوٚے کٕننہٕ خٲطرٕ۔ مےٚ کیٛاہ کٕنۍ؟ دیٖگچہِ وٲر۔ خبر کٔژ آنہٕ آیس۔ پتہٕ کوٚرُن سانٮ۪ن ائمہ اربعہن پیش۔ یِم چھِ یِتھۍ مُخلص انسان ٲسمٕژ۔ از چھِ ییٖژاہ یٲری کٔرمٕژ۔ اگر رۄپیس 10,000 جماعت خٲطرٕ ؤریس دی، غربت یِیا؟ دِنہٕ خٲطرٕ چھا تیار؟ دِنہٕ خٲطرٕ چھا تیار؟ ہاٹھس کُنجس منٛز بِہِتھ عبادت کران۔ ییٚلہِ ییٚتہِ میلٮ۪س کینٛہہ تہٕ تیٚلہِ اطمینان، اگر اورٕ منٛگہوس کینٛہہ، آزمٲیش کرہوس، یہِ چھُے واپس ژلان۔ رۄب چھُ دپان، ہے، ژل تا واپس، ژل واپس۔ ژےٚ چھےٚ پتہ یہِ واپس ژلُن کوٗتاہ چھُے ژےٚ خسارٕ؟ خسر الدنیا والآخرہ، ذالک ھو الخسران المبین۔ ہے، تاوان ہا پیوٚو یِتھِس صاحبس، دُنیا تہِ گوٚوس برباد، آخرت تہِ گوٚوس برباد۔ رۄب چھُنہٕ۔ خلیل الرحمانس گوٚو 80 وُہٕرۍ بعد اولاد حٲصِل۔ ییٚلہِ اولاد میوٗل، امہِ پتہٕ دوٚپُس رۄبن، ژٕ چھُکھ خلیل۔ تُجُکھ یِم دۄشوے ماجہِ پٔتھٕر تُلُکھ، یِم چھِ ترٛاوٕنۍ مکس نزدیٖک، کعبۃ اللہس نزدیٖک۔ تتہِ چھُنہٕ کٕہٕنۍ۔ ژےٚ چھے آبہٕ مشکہ یِمن تھاوٕنۍ سۭتۍ، پانہٕ چھُے واپس نیُن فلسطیٖن۔ یِم زٕ ماجہِ پٔتھٕر چھِ ترٛاوٕنۍ کتہِ؟ غیر ذی زرع، ییٚتہِ نہٕ کھیتی باڑی، ییٚتہِ نہٕ انسان، ییٚتہِ وحشی جانورٕے یوت۔ یکدم ترٛٲیِن رۄب سٕنٛدِ حُکمہٕ ہاجرہ تہِ تہٕ اسماعیل تہِ۔ یہِ چھُ ونُن سہل از، کیٛاہ منظر آسہِ ہے ییٚلہِ ہاجرہ چھِ پننِس خاوندس ونان، "أین تذهب هذه؟" ہتا أسۍ کتھ جایہِ ترٛٲیِتھ میانہِ سردارا؟ ہتا میانہِ سردارا، ییٚتہِ نہٕ کِہیٖنۍ، سردار چھُنہٕ واپس پھیران۔ ییٚلہِ واریاہ لٹہِ ووٚننس، أمِس بندی آو دِلہِ مبارکس منٛز خیال، دوٚپنس، "ہے میانہِ سرتاج، أآمرک، ژےٚ چھُیا یہِ حُکم کران ذاتِ پاکہِ حضرتِ اللہ؟ یہِ حُکم چھُیا رۄبہٕ سُنٛد؟ یہِ ماجہِ پٔتھٕر ترٛاوُکھ بے آب و گیا وادی منٛز؟" آ، یہِ چھُ مےٚ حُکمِ حضرتِ اللہ۔ فرمونس، تیٚلہِ نیر واپس۔ تیٚلہِ چھِ چانہِ گرٕ واجنہِ تہٕ چٲنِس نیٚچوِس رٲچھ کرن وول ذاتِ پاکہِ حضرتِ اللہ۔ اسہِ دۄن ماجہِ پٔتھرن کرِ نہٕ تیٚلہِ ضایع کینٛہہ ذاتِ پاکہِ حضرتِ اللہ۔ یہِ چھِ تاریٖخ۔ یکدم اللہ تعالیٰ ہن امہِ ساتہٕ اکھ شہر کوٚرمُت آباد، یتھ کیٛاہ چھِ ونان؟ مکۃ المکرمہ۔ اپٲرۍ چھُ اکھ قٲفلہٕ اکھ پکان، تتھ قٲفلس چھُ ناو قبیلے جرہم۔ کیٛاہ چھُس ناو؟ یِمو وٕچھ جانور نژان پیٚٹھۍ، یِمو دوٚپ، جانور چھِنہٕ آبہٕ بغٲر روزان، پرندہس۔ ییٚتہِ چھُ آبا وابا، مگر یہِ کتہِ درٛاو یہِ آب؟ ییٚتہِ نَے چھُ آبٕے۔ یِم گٔے نزدیٖک، اتہِ وٕچھُکھ آبس ووڑ دیُتمُت اکہِ خاتوٗنہِ۔ سۄ کۄس ٲس؟ آبہٕ مشک مۄکلے، تٔمِس ییٚلہِ نیٚچی کرٛٮ۪کنات لوٚگ، ودن وان لوٚگ، دۄد چنٕچ جاے تہِ گٔے خۄشک، ییٚلہِ نہٕ کِہیٖنۍ اوس کھٮ۪نہٕ خٲطرٕ۔ یہِ چھِ وۄنۍ دپان، میون چھُ سہل، یہِ چھِ موجی زانان، ییٚلہِ دۄد چٮ۪وُن بچہِ ودان چھِ۔ یہِ چھِ تُلان اورٕ یورٕ دور صفا تہٕ مرواہس۔ کٔژ چکر کٔرِن؟ ستھ چکر کٔرِن۔ اللہ اکبر۔ صفاہس نِش تہِ واپس پھیران، مروہس نِش تہِ۔ یہِ اوس نا تھزر، تھزرٕ وِزِ دِوان، نیٚچوٗ چھا ٹھیٖکھٕے، جانور ما آو، کانٛہہ آفت ما آے، کانٛہہ بلاے ما آیِم۔ یہِ چکر آو تیوٗت پسند رۄبس۔ قیامتس تام عمرہ کرن وٲلۍ تہٕ حج کرن وٲلۍ، تِمن ووٚنُن، یوٚتام نہٕ تِتھے پٲٹھۍ دور تُلِو صفا تہٕ مروہس، یِتھ پٲٹھۍ أمۍ تُل، حجی کرہو نہٕ قبوٗل، عمرہ کرہو نہٕ قبوٗل۔ یپٲرۍ سوٗز جبریٖل علیہ السلام رۄبِ کائناتن، یا چھُ پانہٕ پنٕنۍ تھوٗر دباوان، یا چھُ تُلان اسماعیل علیہ السلام سُنٛد یہِ کھۄر تھوٚد، أمۍ سٕنٛز تھوٗر دباوان زٔمیٖنس کُن۔ اتہِ چھُ گژھان آب جٲری۔ یہِ چھُ یِوان ہاجرہ اورٕ، ییٚلہِ یہِ آب وٕچھان، فرماوان بخاری کتاب الانبیاء کے حوالہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم، رحم کٔرِن اسماعیل علیہ السلام سٕنٛزِ ماجہِ پروردگار، أمۍ تھوٚو اتھ وور گٔنڈِتھ أنٛدۍ أنٛدۍ۔ اگر نہٕ أنٛدۍ أنٛدۍ رُکاوٹ تھاوینس، یہِ زمزم کرِ ہے سٲرسٕے دُنیاہس پروردگار عطا۔ أمۍ تھوٚوُس وور گٔنڈِتھ۔ کیٛاہ تھوٚونس گٔنڈِتھ؟ قبیلہٕ جُرہُم وٲلۍ آیہِ، دوٚپُس، أسۍ بیٚہمہو، یہِ ڈیرٕ دِمہو ییٚتھٮ۪نس، چون چھا اجازت؟ دوٚپنکھ، اجازت چھُو، مگر آبس پٮ۪ٹھ روزِ سون کنٹرول، آبس پٮ۪ٹھ روزِ نہٕ تُہُنٛد کنٹرول۔ گوٚو اکھ اکھ قبیلہٕ آباد، گوٚو شہر آباد، بڑیو اسماعیل علیہ السلام۔ ییٚلہِ یہِ خاندرس ووت تہٕ کوٚرُکھ اَمے خاندان چہِ اَکہِ کورِ سۭتۍ نکاح۔ کمہِ خاندان؟ قبیلے جُرہُم۔ آو فلسطین پٮ۪ٹھ سارا علیہ السلامس ؤنِتھ، بہٕ دِمہٕ یِمن ماجہِ پٔتھرن نظرہ، تِم کیٛاہ چھِ کران اتہِ بے آب و گیاہ وادی منٛز۔ ابراہیم علیہ السلام آو، اتہِ چھِ نۄش، کۄس چھِ؟ اسماعیل چھُ گوٚمُت کماونہٕ خٲطرٕ۔ نۄشہِ پرٛژھُن، خاندار کتہِ چھُے؟ سرتاج کتہِ چھُے؟ سُہ حظ گوٚمُت کماونہٕ خٲطرٕ، جنگل گوٚمُت، فلٲنۍ جایہِ گوٚمُت۔ گُزر بسر چھا ٹھیٖکھٕے گژھان؟ نۄشہِ کوٚر انکارٕے، أمۍ کٔر نہٕ شُکر گُزٲری۔ کتہِ حظ سختی حظ؟ اے بزرگا، سختی حظ، برابر دی نہ حظ؟ دوٚپنس، ییٚلہِ خاوند یی، دٔپۍزٮ۪س، یِتھ پٲٹھۍ اوس بُزرگ آمُت، سلام ؤنۍزٮ۪س۔ بیٚیہِ دٔپۍزٮ۪س، بُزرگن ووٚنُے، برٛاندٕ کَنۍ چھِ بدلاوٕنۍ۔ کیٛاہ چھِ بدلاوٕنۍ؟ برٛاندٕ کَنۍ چھِ بدلاوٕنۍ۔ اورٕ آو اسماعیل علیہ الصلوۃ والسلام۔ اللہ اکبر۔ اسماعیل علیہ الصلوۃ والسلامن ییٚلہِ بوٗز خاندارنہِ نِش، ییٚمہِ خالہٕ خط چھُ آمُت بُزرگ، تٔمۍ چھِ سلام سوٗزمٕژ، بیٚیہِ چھِن أمۍ دوٚپمُت، برٛاندٕ کَنۍ چھِ بدلاوٕنۍ۔ دوٚپنس، بہٕ ہسا، ہے، ژٕ چھکھ ناشُکر گُزار، ژےٚ چھُے طلاق۔ ژےٚ کیٛاہ چھُے؟ طلاق۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، کوٚر اللہ تعالیٰ ہن اکھ شہر آباد، یتھ ونان مکۃ ال۔ رب فرماوان، "وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔" ییٚلہِ آزمو واریاہو کتھو خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام رب کائناتن، سُہ اُتریو۔ سُہ گوٚو نہٕ اتھ اندر تذبذبُک شکار۔ چٲنۍ پٲٹھۍ تہٕ میٲنۍ پٲٹھۍ گوٚو نہٕ کالہٕ اکھ بوٗلۍ ونان تہٕ صُبحن بیٛاکھ بوٗلۍ ونان، کالہٕ توحیٖد ونان تہٕ صُبحن مرزٲے سٕنٛز بوٗلۍ ونان، کالہٕ توحیٖد ونان تہٕ صُبحن بیٚیہِ سٕنٛز بوٗلۍ ونان۔ سُہ اُتریو اتھ آزمٲیشہِ اندر۔ گۄڈٕ چھِ آزمٲیش۔ وقت ہیوٚتُن اختتام واتُن، بہٕ کرٕ مختصر۔ فَأَتَمَّهُنَّ، سُہ اُتریو۔ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ۔ سردٲری تہٕ پیشوٲیی چھِ پتہٕ، ییٚلہِ گۄڈٕنیتھ ژٕ توحیٖدس منٛز اُترکھ، ییٚلہِ ژٕ رۄب سٕنٛدٮ۪ن آزمٲیشن منٛز اُترکھ، پتہٕ دِ ژٕ سردٲری کٔمۍ؟ ذاتِ پاکہِ حضرتِ اللہ۔ أسۍ تہِ چھِنہ أمۍ سٕنٛدی اولاد، چھا؟ مِلَّةَ أَبِيكُمْ إِبْرَاهِيمَ، مِلَّةَ أَبِيكُمْ۔ کیٛاہ ووٚن خلیل الرحمان؟ قَالَ وَمِن ذُرِّيَّتِي۔ یہِ امامت روزِ میٲنِس ذُریتس منٛز بدستور۔ قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ پروردگار چھُنہٕ ظٲلمن یہِ امامت بخشن وول۔ یوٚتام چٲنۍ اولاد روزِ، یوٚتام چٲنۍ ذُریت روزِ اسلامس پٮ۪ٹھ مستحکم تہٕ مضبوٗط، توٚتام دِیَس سردٲری تہٕ امامت ذاتِ پاکہِ حضرتِ اللہ۔ نیران نیران تھٲیِو یاد۔ مےٚ ؤنۍ تو، آز یِم مُسلمان رویہِ زٔمیٖنَس پٮ۪ٹھ 58 ممٲلکن اندر، آز از چھا مسلمانن وقار کِنہٕ تمہِ ساتہٕ اوس وقار، ییٚمہِ ساتہٕ مسلمان گِنے چُنے ٲسۍ روٗیہِ زٔمیٖنس اندر؟ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فرماوان علماء کرام، حجۃ الوداع کِس موقعس پٮ۪ٹھ ٲسۍ 114,000 صحابہ سۭتۍ محمد رسول اللہ صلی اللہ علیہ۔ کۭتیاہ ٲسۍ؟ 114,000 صحابہ۔ 114,000 کُن اوسا غٲر ہٮ۪کان وٕچھِتھ؟ قیصر و کسریٰ اوسا ہٮ۪کان وٕچھِتھ؟ 300 ؤرین روٗد مسلمانن یہِ عروج برابر۔ کٔژن ہتن ؤرین؟ 300 ؤرین۔ 300 ؤری گُزرنہٕ بعد آیہِ مسلمانن اندر کمزوری۔ کیازِ آیہِ مسلمانن اندر کمزوری؟ 300 ؤری گُزرنہٕ بعد روٗدۍ نہٕ مسلمان پننِس مِشنس پٮ۪ٹھ مستحکم تہٕ مضبوٗط۔ یِم گٔے زر پرست بٔنِتھ، یِم گٔے دُنیا پرست بٔنِتھ، یِمو کٔر پننِس مِشنس سۭتۍ بے وفٲیی، ناقدری۔ یِم چھِ ثانوی حیثیت دِوان اسلامس تہٕ دیٖنس۔ اسلام کِس خدمتس چھِ اسہِ نِش ثانوی حیثیت۔ تیٚلہِ سا اکھ نفر تُلِن اتھٕ تھوٚد، یُس دپہِ، بہٕ چھُس دیٖنہٕ خٲطرٕ 12 گنٹن منٛز 1 گنٹہٕ دِوان۔ 1 گنٹہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ پیغمبر کریم صلی اللہ علیہ وسلم ہاو چھا کائناتس اندر اکھ دۄہ گُزورمُت 23 ؤرین ہٕنٛزِ پیغمبرانہٕ زندگی اندر، ییٚمہِ دۄہ اکھ دۄہ پیغمبر کریم صلی اللہ علیہ وسلم آسہِ اسلام پروپگیٹ کرنہٕ بغٲر بسر 23 ؤرین ہٕنٛز زندگی اندر اکھ دۄہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ ہس گٔے لیٹ میریج۔ کیازِ گٔے لیٹ میریج؟ جوان تھٲیزیو مےٚ کُن توجہ، نیرن نیرن۔ تٔمۍ ووٚن، اگر بہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛزِ موجودگی اندر نکاح کرٕ، یہِ چھِ سیرت نگار لیکھان، یہِ چھَس نہٕ میٲنۍ کتھ۔ دوٚپُن، اگر بہٕ پیغمبر صلی اللہ علیہ وسلم سٕنٛزِ موجودگی اندر نکاح کرٕ، تیٚلہِ میلہِ نہٕ مےٚ یوٗتاہ ٹایم پیغمبر کریم صلی اللہ علیہ وسلمس سۭتۍ گُزارنس۔ ییٚلہِ مےٚ خاندارِنۍ آسہِ، پتہٕ گٔے تٔمۍ سٕنٛدۍ حقوٗق، پتہٕ بنن اولاد، پتہٕ گٔے اولادن ہٕنٛدۍ حقوٗق، لہذا کرٕ بہٕ لیٹ میریج۔ از تہِ چھِ کٔشیٖرِ منٛز لیٹ میریجُک رٮ۪واج۔ کمہِ موٗجوٗب؟ ڈاکٹر میوٗل نہٕ کینٛہہ، انجینئر میوٗل نہٕ کینٛہہ، میانہِ من پسند تہٕ من چاہتُک کانٛہہ سٲتھی میوٗل نہٕ مےٚ۔ أمۍ کٔر لیٹ میریج۔ کیٛازِ کوٚرُن لیٹ میریج؟ دوٚپُن، تیٚلہِ میلہِ نہٕ مےٚ یوٗتاہ وقت گُزارنس کٔمِس سۭتۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ بہٕ دِمو نظر، بہٕ کوٗتاہ وقت چھُس گُزاران تتھ مِشنس سۭتۍ یُس مےٚ امانت ترٛوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ سا یتھ سٲرسٕے علاقس منٛز دِیِو مےٚ 2024، 2025 تہٕ 2026 منٛز کانٛہہ مسجد ہٲیِتھ ییٚتہِ درسِ بخاری آسہِ مکمل کرنہٕ آمُت، درسِ مسلم آسہِ مکمل کرنہٕ آمُت، درسِ ترمذی آسہِ مکمل کرنہٕ آمُت، درسِ ابو داؤد آسہِ مکمل کرنہٕ آمُت۔ تیٚلہِ سا کانٛہہ سلفی مسجد دِیِو مےٚ، اہل الحدیث مسجد ہٲیِتھ، ییٚتہِ ریاض الصالحین آسہِ مکمل پرناونہٕ آمٕژ۔ تیٚلہِ سا اکھ مسجد دِیِو مےٚ ہٲیِتھ، تیٚلہِ سا اکھ گروپا دِیِو مےٚ ہٲیِتھ نوجوانن ہُنٛد سُہ، یِمو دوٚپ، أسۍ چھِ کتاب التوحید شروع کران، برابر گۄڈنِکہِ صفہٕ پٮ۪ٹھ ٲخری صفس تام چھُنہٕ اَسہِ کٕہٕنۍ کلاس پیوٚمُت۔ تیٚلہِ سا مےٚ دِیِو اکھ وقت تُہۍ ہٲیِتھ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس زمانہ مبارکہس اندر آسہِ کٲنٛسہِ صحابین پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز مجلس گریلو عذر اننہٕ پتہٕ فوت کٔرمٕژ۔ گریلو عذر اننہٕ پتہٕ کٲنٛسہِ صحابین چھا عذر پیش کوٚرمُت، یا رسول اللہ صلی اللہ علیہ وسلم، از نہ حض ہٮ۪کَے بہٕ چٲنِس مِشنس منٛز نیٖرِتھ کینٛہہ، از چھُ مےٚ گریلو یہِ عذر۔ کٲنٛسہِ صحابین چھا عذر پیش کوٚرمُت؟ تۄہہِ چھا زندگی منٛز پوٚرمُت کٲنٛسہِ صحابین چھُ عذر پیش؟ مال موٚنگُکھ پیغمبر کریم صلی اللہ علیہ وسلمو، مال دِتُکھ۔ زُو موٚنگُکھ پیغمبر کریم صلی اللہ علیہ وسلمو، زُو دِتُکھ۔ وقت موٚنگُکھ پیغمبر کریم صلی اللہ علیہ وسلمو، وقت دِتُکھ۔ تجویز مٔنجِکھ پیغمبر کریم صلی اللہ علیہ وسلمو، تجویز دِتُکھ۔ اولاد موٚنگُکھ پیغمبر کریم صلی اللہ علیہ وسلمو، اولاد دِتُکھ۔ بلکہ ییٖژاہ ہن تہِ اگر بہٕ برونٛہہ کُن ونہٕ، کوٗر مٔنج مۄنجکھ پیغمبر کریم صلی اللہ علیہ وسلمو، کورِ چھُے میٲنِس مقرر کٔرمٕتِس مہرازس سۭتۍ نکاح کرُن۔ میٲنِس مقرر کٔرمٕتِس مہرازس سۭتۍ چھُے کورِ نکاح کرُن۔ کٲنٛسہِ مُسلمانن پھِرا گردن، یہِ چھُ رنگہٕ کِنۍ کمزور، یہِ چھُ پونٛسہٕ کِنۍ کمزور، یہِ چھُ مکان کِنۍ کمزور۔ اسہِ تہِ چھُ آلو کرُن از اسلام۔ دپان بڈگامیُک واقعہ گژھِ ہے نہٕ اگر تۄہہِ پنُن اوٚنٛد پوٚک آسہِ ہے اسلامس سۭتۍ مضبوٗط تہٕ مستحکم بُنیادن پٮ۪ٹھ جوٗڑمُت۔ یہِ واقعہ چھُ امہِ موٗجوٗب گژھان، سانٮ۪ن بچن چھنہٕ قرآن مجیدٕچ عظمت معلوٗم، دیٖنٕچ عظمت معلوٗم کینٛہہ، بچی ہٕنٛز عظمت معلوٗم کینٛہہ، کورِ ہٕنٛز عظمت معلوٗم کینٛہہ۔ یِم اجتماع چھِ امے خٲطرٕ۔ مےٚ یُس موضوع اوس، سُہ روٗد ذہنس اندرٕے کہِ ییٚتے، سُہ روٗد مےٚ کِتابن منٛزٕے، تہٕ مےٚ گوٚو بدل اکھ موضوع وٕنکیٚنس ذہنس اندر کھڑا گژھنہٕ پتہٕ۔ رب العالمین دِیِن یہِ کینٛژھا اسہِ ییٚتھٮ۪نس ووٚن، تتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ از چھُ اکھ امتحان تۄہہِ۔ أسۍ وٕچھو، تُہۍ چھِوا اتھ اندر سٲری مُسلمان وفادار؟ سُہ گوٚو کہِ یِم سٲنۍ بٲے چھِ مقروض وٕنکیٚنس مسجد ہٕنٛدِس بارس اندر، یِہُنٛد قرض چھُ نکھٕ والُن۔ والوا؟ سٲری مُسلمان کٔرِو بلا لحاظ مسلک و جماعت، ییٚمِس یہِ طاقت آسِوٕ، سُہ کٔرۍزیو انشاءاللہ العزیز۔ وٕنکیٚنس جامع اہل الحدیث لارکی پورہ، یۄس زن وٕنکیٚنس پنٕنۍ خدمات چھِ بہم تھٲیِتھ اُمتس تئی، جوانن تئی، بچن تئی، ییٚتہِ الحمدللہ ویٖکلی کلاس تہِ چھِ جٲری و سٲری۔ یۄس مسجد وٕنکیٚنس ژور منزل چھِ نظرِ یِوان، مستقبل قریبس اندر آسہِ انشاءاللہ العزیز یتھ سٲرسٕے علاقس ییٚمہِ مسجدِ ہُنٛد سُہ فیض یُس زن نہ ختم گژھن وول فیض آسہِ انشاءاللہ العزیز۔ مےٚ چھِ سارنٕے مُسلمانن نِش یِہے اُمید کہِ یِمو صاحبو میٲنۍ آواز بوٗز، چاہے تِم وٕنکیٚنس حٲضِر چھِ یا غیر حاضر چھِ، یِمن سارنٕے باین کرو أسۍ تعاونوا علی البر والتقویٰ ہس تحت انشاءاللہ معاونت پیش، تاکہ یِم گژھن قرضہٕ کہِ بوجہِ نِش آزاد، اسہِ تہِ کرِ جہنم کہِ نارٕ نِش آزاد پروردگار، سٲنِس قرضس تہِ کرِ نکھوت پروردگار۔ کٔرِو ییٚمِس یہِ طاقت آسہِ، کانٛہہ 500، کانٛہہ 1000، ییٚمِس یہِ طاقت آسہِ، سٲری مُسلمان گژھن کھڑا، تِم کرن انشاءاللہ العزیز ییٚمہِ مسجد خٲطرٕ مکمل معاونت پیش۔ اللہ تعالیٰ کٔرِو پننِس رحم و کرمس اندر جاے۔ جس صاحب نے مسجد ھذا کے لیے زمین وقف کی ہے، اس کی زوجہ محترمہ بیمار ہے۔ پروردگار کٔرِن أمِس سانہِ ماجہِ شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ، تہٕ یہِ زمین وقف کرٕنۍ بنٲیِن یِہنٛدِ خٲطرٕ توشے آخرت، صدقہ جاریہ۔ ییٚمۍ صاحبن حمام خٲطرٕ زمین کٔر وقف، أمۍ سٕنٛز موج تہٕ بوے یُس ییٚمہِ دُنیا رۄخصت چھُ سپُدمُت، رب العالمین کٔرنکھ تِمن کروٹ کروٹ جنتس اندر جاے۔ یِم باقٕے بٲژ چھِکھ، تِمن کٔرنکھ خیر و برکتس اندر جاے، بیٚیہِ کٔرنکھ بیمار ٲسِتھ شفایہِ کاملہ، شفایہِ عاجلہ۔ أکۍ صاحبن چھِ پننٮ۪ن والدینن ہٕنٛدِ دعایہِ مغفرت خٲطرٕ 1000 رۄپیہِ سوٗزمُت، کٔرِن یِمن جنت الفردوسس اندر جاے، یِمن والدینن، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان۔ اکھ صاحب چھُ وضو خان کِس خرچس منٛز واریاہ زیادٕ معاونتٕچ وعدٕ گوٚمُت کران۔ بہٕ ہسا کرٕ انشاءاللہ وضو خانس منٛز یُس زن خرچہٕ تۄہہِ گژھِوٕ، سُہ کرٕ بہٕ برداشت انشاءاللہ۔ رب العالمین کٔرِن أمۍ سُنٛد یہِ نذرانہٕ قبول، دِنہٕ دُنیا کٔرنس آباد، بے اولادن کٔرِن اولاد صالح عطا، بے روزگارن کٔرِن رُت روزگار عطا۔ یُس زن ییٚتہِ مرکز الدراسہ الاسلامیہ چھُ، اتھ اندر چھُ نوٚو ایڈمِشن یا جٲری، یُس ییٚتھۍ مسجد شریفس اندر چھُ ویٖکلی کلاس بچن تہٕ بچین ہٕنٛدِ خٲطرٕ۔ لہذا پزِ مُسلمانن، ییٚمہِ علاقہٕ کٮ۪ن تمام مُسلمانن امہِ کلاسُک فٲیدٕ تُلِتھ پننٮ۪ن بچن تہٕ بچین فوراً ایڈمِشن نیُن اتھ کلاسس اندر، تاکہ تِم تہِ بنن سانٮ۪ن چشمن ہُنٛد شہجار۔ اکھ صاحب چھُ پننٮ۪ن والدینن ہٕنٛدِ دعایہِ مغفرت خٲطرٕ 200 رۄپیہِ گوٚمُت سوزان۔ رب العالمین کٔرِن یِمن دۄشوٕنی کروٹ کروٹ جنتس اندر جاے، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان۔ دیرینہٕ کارکُن یِم زن واریاہ یتھ جماعتس تہٕ یتھ منہجس چھِ گٔمٕتۍ پنُن معاونت پیش کران، تِم چھِ کینٛہہ بیمار اسہِ۔ رب العالمین کٔرِن تِمن سارنٕے بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِمن اندر سٲنۍ محسن چھِ محمد صدیق ڈار ژکپتھ، اللہ تعالیٰ کٔرِن تِمن تہِ شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ گُل محمد خان، رب کٔرِن یِمن تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ محمد رمضان رٲتھر، یِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ غلام نبی بٹ، یِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ بہٕ چھُس ذٲتی طور تہِ جماعت کہِ طرفہٕ تہِ تحصیل جمعیتُک تہٕ یور یِنہٕ والٮ۪ن تمام مسلمانن ہُنٛد مشکوٗر ممنوٗن، یِمو یہِ اجتماع کامیاب و کامران بناونس اندر پنٕنۍ شرکت کٔرِتھ یتھ مجلس رونق بخش۔ اللہ تعالیٰ کٔرنیو دین و دنیا آباد، خیر و برکتس اندر کٔرنیو جاے، آفات و بلیاتو نِش دِنیو نجات۔ یہِ مسجد آباد کرنس منٛز یِمو وُنیُک تام قلمے، قدمے، سخنے، درہمے معاونت کٔرمٕژ، تِمن سارنٕے ہٕنٛز یہِ خدمت کٔرِن قبوٗل پننہِ دربار۔ رب کائنات، رب العالمین کٔرِن سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات روا، بے روزگارن کٔرِن رُت روزگار عطا، یِم تہِ یتھ مجلس منٛز بیمار، یِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، یِم گرن منٛز بیمار، یِمن تہِ کٔرِن شفایہِ کاملہ، یِم یتھ مسجد آباد کرنس منٛز انتظامیہ، مصلین، امام صٲب، خطیب، یِمن سارنٕے کٔرِن عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی اندر کٔرنکھ جاے۔ فاروق صٲبس چھِ والدٕ بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ سجاد صٲبنہِ والدس آس بہٕ وٕنۍ عیادت کٔرِتھ، رب العالمین کٔرِن تٔمِس میانہِ ماجہِ تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ ییٚتہِ چھِ مےٚ پنٕنۍ واریاہ بُزرگ برونٛہہ کنہِ، یِم زن واریاہ ییٚمہِ دیٖنہٕ خٲطرٕ چھِ تڑپ تھاوان، ییٚمہِ منہج خٲطرٕ تڑپ تھاوان، یِم وٕنکیٚنس صحتہٕ کِنۍ کمزوری منٛز چھِ، یِمن تھٲیِن پننہِ کۄٹھہِ، پننہِ گاشہِ پروردگار، میانٮ۪ن والدینن سان، تُہنٛدٮ۪ن والدینن سان، مےٚ سان، تۄہہِ سان، تہٕ یِم سارے لمحات و لحظات کٔرِن پننہِ دربارٕ قبوٗل رب کائنات۔ اسہِ سارنٕے ہٕنٛدۍ ہم غم پریشٲنی کٔرِن دوٗر، پٔتِم اَنٛد کٔرِن سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ تہٕ مختار صٲبس تہِ چھِ والدہ محترمہ بیمار، یِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ۔